لله رب العالمين، الصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وأصحابه أجمعين۔ أزیُک درس چھُ ما لا يتم المأمور به إلا به۔ ما لا يتم المأمور به إلا به۔ مأمور به چھِ ونان تتھ کامہِ یۄس اللہ تعالیٰ ہن اسہِ کُنہِ چیٖزُک حُکم دیُت۔ مثلاً نماز چھِ پرٕنۍ، یہِ چھُ مأمور به۔ مأمور، یہِ چھُ مأمور۔ مأمور چھُ انسان۔ مأمور به گوٚو نماز۔ تہٕ اتھ بارس منٛز ییٚمہِ چیٖزٕ سۭتۍ نہٕ یہِ مأمور به گژھِ، تتھ کیٛاہ حُکم چھُ؟ وۄنۍ مثالہِ سۭتۍ وَنہِ، ما لا يتم المأمور إلا به إذا توقف فعل المأمور به على شيء، یعنی اگر یُس سُہ مأمور به چیٖز چھُ، تمیُک دارمدار آسہِ بدل چیٖزس پٮ۪ٹھ۔ تۄہہِ چھو یِوان سمجھ؟ تمیُک دارمدار آسہِ بدل چیٖزس پٮ۪ٹھ، تیٚلہِ چھُ سُہ تہِ بنان وٲجِبٕے، تیٚلہِ چھُ سُہ تہِ بنان مأمور به۔ هذه قاعدة مهمة، إذا توقف فعل المأمور به على شيء قولي أو فعلي كان ذلك الشيء مأمورا به۔ یعنی تیٚلہِ بنہِ سُہ چیٖز تہِ مأمور به۔ نمازِ خٲطرٕ چھُ اَسہِ حُکم، مگر نماز چھَنہٕ وضوٗ ورٲے مُکمل گژھان، وۄنۍ چھُ وضوٗ تہِ مأمور به بنان پانے، نتہٕ اوس نہٕ یہِ بذات خود کینٛہہ۔ ثم إذا كان هذا الشيء المأمور به واجبا كان ذلك الشيء الذي يتوقف عليه المأمور واجبا، تیٚلہِ بنہِ سُہ تہِ واجبٕے۔ وإن كان مستحبا كان مستحبا۔ آو سمجھ تۄہہِ؟ اگر مأمور به آسہِ مستحب، تہٕ تیٚلہِ بنہِ سُہ چیٖز تہِ مستحب یتھ پٮ۪ٹھ تمیُک دارمدار چھُ۔ پتہٕ چھُ بۄنہٕ کنہِ یتھ تشریح، أن الله تعالى إذا أمر بشيء فهو أمر به وبما لا يتم إلا به۔ یعنی اللہ تعالیٰ ہن دیُت تمہِ کامہِ ہُنٛد تہِ حُکم، ییٚمہِ کامہِ ہُنٛد اللہ تعالیٰ چھُ یژھان حُکم دیُن۔ تمہِ کامہِ ہُنٛد تہِ چھُ حُکم قۄدرتی، ییٚمہِ کامہِ ورٲے نہٕ یہِ کٲم مُکمل گژھِ کینٛہہ۔ الطاف صٲب آو اَتھِ؟ آ۔ تمہِ کامہِ ہُنٛد تہِ چھُ پانے حُکم بنان، ییٚمہِ کامہِ ورٲے نہٕ یہِ کٲم مُکمل گژھِ کینٛہہ۔ مثلاً نمازِ ورٲے، نماز گژھِ نہٕ وضوٗ ورٲے مُکمل کِہیٖنۍ۔ نمازِ ہُنٛد چھُ حُکم، مگر نماز گژھی نہٕ وضوٗ ورٲے، اس لیے چھُ وضوٗ تہِ أتھۍ منٛز یِوان۔ آ، لأنه مطلوب منك أن تفعل، فإذا لم يتم الفعل إلا بكذا صار هذا مأمورا به لضرورة فعل المأمور به۔ یعنی یہِ چھُ ضروٗرت کہِ لحاظ سۭتۍ بنان، کیازِ ییٚمہِ ساتہٕ أسۍ، اللہ تعالیٰ چھُ مُکلفس ونان، بندس ونان، "ژٕ کر سا یہِ کٲم"، مگر سُہ چھُ دپان، "نہ حظ، مےٚ گژھی نہٕ یہِ کٲم، یوٚتام نہٕ بہٕ باتھ روٗم گژھٕ، یوٚتام نہٕ بہٕ اتھٕ بُتھ چھلہٕ۔" چھُنہ؟ اللہ تعالیٰ چھُ ونان، تیٚلہِ چھُ یہِ ہن تہِ ژےٚ ماموٗ، تیٚلہِ چھُ یہِ ہن تہِ واجب بنان۔ جیسے یہاں اللہ تعالیٰ کا یہ قول، يا أيها الذين آمنوا إذا قمتم إلى الصلاة فاغسلوا وجوهكم، ففيه أمر بالغسل۔ اللہ تعالیٰ چھُ دپان کہِ ییٚمہِ ساتہٕ ہسا تُہۍ نمازِ خٲطرٕ، نمازِ ہُنٛد ارادٕ کٔرِو، تَمہِ ساتہٕ کیٛاہ کٔرِو تُہۍ؟ فاغسلوا وجوهكم، تیٚلہِ چھٔلِو سا پنٕنۍ بُتھ، چھُنہ؟ بُتھ چھٔلِو سا پنٕنۍ۔ یہِ چھُ جمعس منٛز۔ لكن لم يأمرنا أن نشتري ماء لنتوضأ به۔ مگر اللہ تعالیٰ ہن دیُت نہٕ اَسہِ حُکم کہِ تُہۍ ہیٚزیو آب مٔلۍ، پتہٕ کٔرۍزیو تَمہِ سۭتۍ وضوٗ۔ یہِ ما ووٚن اللہ تعالیٰ؟ لكن من لازم الأمر بالغسل أن نشتري ماء۔ دپان مگر غسل مطلب گوٚو چھلُن، ہاں؟ غسل گوٚو، یہِ ہسا یہِ سرٛان کرُن۔ مگر چھلنہٕ خٲطرٕ چھُ ضروٗری کہِ أسۍ ہٮ۪مو ما آب مٔلۍ، چھُنہ؟ اللہ تعالیٰ ہن ووٚن نہٕ کہِ تُہۍ ہسا تھٲیزیو گرِ نلکہٕ کنیکشن، جے آر ژٔٹزیو، جی آر ژٔٹزیو، تہٕ پتہٕ ہسا کٔرۍزیو وضوٗ۔ یہِ چھُ وۄنۍ اَسہِ پانے کرُن، اَسہِ چھُ گرِ اَمیُک انتظام تھاوُن۔ یہِ تہِ بنیو وٲجِب، یہِ تہِ بنیو وٲجِب کہِ أسۍ تھاوو گرِ آبُک انتظام، پتہٕ ہٮ۪کو أسۍ وضوٗ کٔرِتھ۔ نتہٕ کوٚت گژھو أسۍ؟ نتہٕ کٕہٕنٛدٮ۪ن گرن گژھو أسۍ وضوٗ کرنہٕ خٲطرٕ؟ فنكون مأمورين بشراء الماء۔ دپان امہِ لحاظ ہٮ۪کو أسۍ تہِ ماموٗر بٔنِتھ کہِ کمہِ کامہِ ہُنٛد ماموٗر بنو أسۍ کہِ اَسہِ گژھِ آب آسُن مُہیا۔ اگر اَسہِ مٔلۍ تہِ پیٚیہِ آب ہیوٚن، اَسہِ چھُ مٔلۍ ہیوٚن آب، اَسہِ چھُ وضوٗ کرُن۔ یہِ چھُ تَتھ صوٗرتَس منٛز ییٚلہِ نہٕ کۄل آسہِ، سمندر آسہِ برونٛٹھ، کینٛہہ آسہِ، لأننا مأمورون بالوضوء، کیٛازِ اَسہِ چھُ اللہ تعالیٰ وَنان وضوٗ کٔرِو، وضوٗ ہسا کٔرۍزیو۔ آیتِ وضوٗہَس منٛز چھُ اللہ تعالیٰ وَنان وضوٗ کٔرۍزیو، مگر یہِ ووٚنُن نہٕ کہِ یہِ وضوٗ ہسا چھُ آبہٕ سۭتۍ کرُن، یہِ وضوٗ ہسا چھُ، امہِ خٲطرٕ ہسا گژھِوٕ تۄہہِ آب تہِ ہیوٚن مٔلۍ پیوٚن، دیُن۔ یہِ ہن چھِ اَسہِ پانے سمجھٕنۍ کہِ یہِ ہن تہِ چھِ اَسہِ کرُن۔ یِہوٚے گوٚو ما لا یتم المأمور الا بہ، اذا توقف فعل المأمور بہ علی شیء۔ یہِ چھُ وۄنۍ أسۍ یِہوٚے پٮ۪ٹھ۔ مثال الواجب ستر العورہ، مثال الواجب ستر العورہ۔ فإذا توقف على شراء ثوب كان ذلك الشراء واجبا۔ دَپان واجب یُس چھُنہ، وٲجِب چھُ کہِ أسۍ کَرو پَنُن شرمگاہ چھُپاوو أسۍ۔ عورہ چھِ وَنان تَتھ جایہِ، یۄس جاے چھُپاوٕنۍ لایق چھِ۔ عورتن چھِ وَنان اَوَے عورت، عورتس چھِ وَنان اَوَے عورت، یہِ چھِ چھُپاوٕنۍ لایق آسان۔ تہٕ اللہ تعالیٰ ہن دیُت سترِ عورتُک حُکُم اَسہِ، مگر سترِ عورت کَمہِ سۭتۍ کَرو أسۍ؟ اَمہِ خٲطرٕ چھُنہٕ پَلو ضروٗری۔ اچھا، وۄنۍ چھُنہٕ پَلوٕے، وۄنۍ چھُ اَسہِ تیٚلہِ پَلو ہیوٚن ضروٗری۔ سُہ تہِ بَنیو سانہِ خٲطرٕ وٲجِب، سُہ تہِ بَنیو سانہِ خٲطرٕ وٲجِب۔ فإذا توقف على شراء ثوب، ییٚمہِ ساتہٕ اَمیُک دارمدار آسہِ کپُر ہٮ۪نَس پٮ۪ٹھ، كان ذلك الشراء واجبا، تَمہِ ساتہٕ چھُ یہِ کپُر ہیوٚن، مٔلۍ ہیوٚن گژھُن، یہِ تہِ چھُ بَنان وٲجِب۔ اگر یہِ ستر آسہِ بدل کُنہِ چیٖزٕ سۭتۍ چھُپان، سُے چیٖز اَنو تیٚلہِ، مگر یہِ چھُ وۄنۍ کپرٕ سۭتی چھُپان۔ اَتھ چھُ کپرسٕے اللہ تعالیٰ ہن یہِ سہوٗلیت، یہِ صلٲحیت دِژمٕژ کہِ اَمہِ سۭتۍ چھُ سون ستر چھُپان۔ یہِ گٔے واجبٕچ مثال۔ وۄنۍ چھِ مثال مندوب۔ مندوب مثال چھِ التطیب للجمعہ۔ التطیب للجمعہ گوٚو جمعہ دۄہ خوشبوٗ استعمال کرُن مردن خٲطرٕ، عورتن خٲطرٕ چھُنہٕ کینٛہہ۔ فإذا توقف على شراء طیب، طیب نہٕ کینٛہہ، شراء طیب كان ذلك الشراء مندوبا۔ جمعہ دۄہ خوشبوٗ استعمال کرُن چھُ مندوب، یعنی مستحب، یعنی سنت چھُ یہِ۔ کرو تہٕ ثوابٕے چھُ، کیٛازِ مندوبس چھُ ثواب میلان۔ اگر نہٕ کرو، گۄناہ چھُنہٕ کھسان کِہیٖنۍ۔ اگر نہٕ، وۄنۍ چھُ سوال کہِ اگر نہٕ کٲنٛسہِ شخصس یہِ طیب چھُ، یپٲرۍ تھٲیِو تُہۍ توجہ، اگر نہٕ کٲنٛسہِ شخصس گرِ طیب چھُ، طیب مطلب گوٚو خوشبوٗ چھُ، تہٕ تٔمِس کیٛاہ چھُ تیٚلہِ کرُن؟ تٔمِس چھُ تیٚلہِ مستحبس پٮ۪ٹھ عمل کرنہٕ خٲطرٕ چھُ تٔمِس یہِ طیب اَنُن۔ مگر یہِ چھُس نہٕ وٲجِب کینٛہہ، یہِ چھُنہٕ ضروٗری۔ أمِس اگر نہٕ آسن پونٛسہٕ تہٕ یہِ کیٛاہ کرِ پتہٕ؟ أمِس چھُ یہِ مندوب۔ اگر ہیٚیہِ، اگر چھَس سکت ہیٚیہِ، اگر نہٕ چھَس سکت تہٕ أمِس تہِ رَٹہِ نہٕ اللہ تعالیٰ تہِ تَتھ پٮ۪ٹھ کینٛہہ۔ فهذا إنسان عليه ثوب رقيق يصف البشرة تماما وحضرت الصلاة، قال: ما عندي ثوب إلا هذا، لكن الثياب تباع وموجودة في السوق، فنقول: يجب عليه أن يشتري ثوبا، لأن ستر العورة واجب ولا يتم سترها إلا بالشراء۔ شرحس منٛز چھُ یہِ لیکھان، دپان، اگر ہسا اکھ انسان اسہِ نِش چھُ، أمِس چھُ پلو، مگر یہِ چھُ واریاہ زٲویُل، یہِ چھُ واریاہ رقیق، رقیق مطلب گوٚو یصف البشرہ، أمِس چھُ امہِ سۭتۍ سِکِن نیران نوٚن، أمِس چھُ پنُن بدن نیران نوٚن امہِ سۭتۍ۔ مگر یپٲرۍ چھِ نٮ۪ماز گژھان حاضر، یعنی نٮ۪مازِ ہُنٛد وقت چھُ واتان، تہٕ یہِ شخص چھُ، أمِس چھِ ونان أسۍ، ہے وۄتھ یار، ژٕ پَر نٮ۪ماز۔ یہِ چھُ دَپان، ہے مےٚ نَے چھِنہٕ پَلوٕے، مےٚ چھِ یِم۔ أسۍ چھِ دَپان، اَہَن، اگر ژٕ مٔشیٖد منٛز اَژَکھ، تَتہِ وٕچھنَے ژےٚ سٲری، ژےٚ نَے چھُے نہٕ سترِ عورت، چھُیی نہٕ ژےٚ۔ أسۍ وَنو اَمہِ ساتہٕ کہِ أمِس شخصَس چھُ وٲجِب کہِ یہِ ہیٚیہِ تیُتھ پَلو، ژادرِ وادرِ اَنہِ، پَنُن پَلو، پَنُن بدن چھُپایہِ۔ اَمہِ ساتہٕ چھُ أمِس یہِ وٲجِب بَنان۔ چھا ٹھیٖک؟ دَپان، یُس یہِ اَتھ وٲجِبَس پٮ۪ٹھ عمل کَرٕنۍ، یعنی نٮ۪ماز پَرٕنۍ، نٮ۪مازِ منٛز حٲضِر گژھُن، یہِ چھُ وٲجِب أمۍ سٕنٛدِ خٲطرٕ۔ یہِ گژھی نہٕ، ییٖتِس کالَس نہٕ یہِ پَلو نوٚو ہیٚیہِ مٔلۍ۔ اَمہِ خٲطرٕ اِنتظام کَرِ۔ یہِ أنۍتَن ریڈی میڈٕے تَمہِ ساتہٕ، مگر اَنُن چھُس کینٛہہ نَتہٕ کینٛہہ۔ وۄنۍ چھُ سوال کہِ ییٚمہِ ساتہٕ کانٛہہ کٲم واجب چھِ، پتہٕ اگر سُہ واجب بیٚیہِ کُنہِ چیٖزس پٮ۪ٹھ دارمدار چھُ تھاوان، انحصار چھُ تتھ تَمہِ کُے، تیٚلی گژھِ ہُہ واجب، تتھ واجبس پٮ۪ٹھ عمل، تیٚلہِ چھُ أمِس سۄ کٲم تہِ کرٕنۍ واجب۔ بیٛاکھ مثال چھُ دِوان، دخل الوقت وهو على غير وضوء۔ دَپان اکھ شخص چھُ، نٮ۪مازِ ہُنٛد وقت ووت، بانگ پٔرٕکھ، مگر یہِ چھُ بے وضوٗ۔ ولكن الماء يباع قريبا منه، مگر آب چھُیی نہٕ أمِس، نہ چھُ کۄلٕے اَتٮ۪تھ، نہ چھُ نلکَے اَتٮ۪تھ، نہ چھُ کینٛہہ، مگر آب چھُ اَتٮ۪تھ نٮ۪برٕ کَنہِ، یہِ چھُ مٔلۍ ہٮ۪وان، یہِ چھُ مٔلۍ یِوان ہٮ۪نہٕ، یہِ چھُ دُکاندارَس نِش چھُ آب۔ يجب عليه أن يشتري الماء، أمِس چھُ تیٚلہِ ضروٗری کہِ یہِ ہیٚکہِ آب مٔلۍ ہٮ۪تھ۔ لأنه لا يمكن أن يتوضأ إلا بشراء الماء، أمِس نِش چھُیی نہٕ کہِ یہِ چارٕ اَمہِ وَرٲے کہِ یہِ کیٛاہ کَرِ اَمہِ وَرٲے کُنہِ طریٖقہٕ وضوٗ۔ یہِ کوٚت گژھِ؟ اَمہِ ساتہٕ چھُ أمۍ سٕنٛدِ خٲطرٕ وٲجِب کہِ یہِ ہیٚیہِ آبہٕ بوتل مٔلۍ، یہِ کَرِ وضوٗ۔ تیمم نہٕ کینٛہہ۔ فیجب علیہ الشراء، أمِس خٲطرٕ چھُ واجب تیٚلہِ کہِ یہِ کَرِ آب مٔلۍ ہٮ۪نٕچ کوٗشِش۔ تیمم چھُ پَتہٕ تَمہِ پَتہٕ، ییٚمہِ ساتہٕ أمِس یِمَن جایَن، مطلب، أمِس آبٕے گژھِ نہٕ حٲصِل، یا أمِس چھُ ترٛیشہِ خٲطرٕ آب، أمِس چھُیی نہٕ، مطلب، اَمہِ وَرٲے کانٛہہ چیٖز، پونٛسَے چھُس نہٕ کانٛہہ، تَمہِ وقتہٕ چھُ پَتہٕ تیممٕکۍ الگ احکام آسان۔ ییٚمِس پونٛسہٕ آسن، بیٚیہِ آسہِ میٚژ۔ ییٚمِس استطاعت چھُ، ییٚمِس استطاعت چھُ، تیٚلہِ چھُ تیمم ضروٗری۔ یعنی اَتٮ۪تھ ہیٚکہِ نہٕ یہِ تیمم کٔرِتھ کینٛہہ، کیٛازِ أمِس چھُ طاقت۔ اگر یہِ تیُتھ شخص چھُ، ییٚلہِ یہِ باقٕے فضوٗلیات چھُ کران، باقٕے کامہِ چھُ کران، اَتٮ۪تھ کیٛازِ ہیٚکہِ نہٕ یہِ آب ہٮ۪تھ؟ چھُنہ؟ وعلى هذا فقس، وعلى هذا فقس، یعنی بیٚیہِ باقین معاملاتن منٛز تہِ کٔرِو تُہۍ أتھۍ پٮ۪ٹھ، یعنی قیاس، مطلب گوٚو کہِ باقٕے معاملات تہِ سمجھِو تُہۍ یِتھَے پٲٹھۍ۔ مگر سُہ قیاس نِش اکھ نٮ۪بر۔ سُہ چھُ بدل، سُہ چھُ پتہٕ الگ، تَمِچ تعریٖف چھِ الگ۔ یہِ چھُ وَنان ییٚتٮ۪تھ کہِ اگر ہسا ییٚمۍ دِژ ییٚتٮ۪تھ زٕ مثال، اکھ دِژٕن وضوٗہٕچ مثال، بیٚیہِ دِژٕن پَلوٕچ مثال۔ پتہٕ چھِ باقٕے باقٕے معاملات تہِ گژھان اَسہِ یِتھَے پٲٹھۍ پننہِ زندگی اندر۔ اچھا۔ پَرُن چھُ اِنسانَس، مطلب، فون چھُ أمِس لَگان بکار۔ أمِس فون اَنُن تہِ واجب۔ وهذه القاعدة في ضمن قاعدة أعم منها، وهي الوسائل لها أحكام المقاصد۔ دَپان یُس یہِ قاعدٕ چھُ، دَپان یہِ چھُ تَتھ قٲعدَس تَل یِوان، تَتھ قاعدَس ضِمنَس منٛز یِوان۔ یعنی أسۍ چھِنہ وَنان مُندرجہ ذیل، یہِ چھُ ذیلَس منٛز یِوان۔ تاکہِ تَمہِ بٔڑِس قاعدَس تحت چھُ یِوان یہِ، یُس اصلی قٲعدٕ چھُ یِتھ پٲٹھۍ، الوسائل لها أحكام المقاصد، یہِ چھُ قٲعدٕ۔ مگر اَمہِ برونٛٹھ پوٚر اَسہِ قٲعدٕ کہِ، اَمہِ برونٛٹھ پوٚر اَسہِ قٲعدٕ، ما لا يتم المأمور إلا به۔ یہِ چھُ قٲعدٕ اکھ۔ تہٕ ییٚتٮ۪تھ چھُ بیٛاکھ قٲعدٕ، دَپان یہِ چھُ اَمہِ کھۄتہٕ عام۔ یُس ہُہ قٲعدٕ چھُ، سُہ چھُ أتھۍ ضِمنَس منٛز یِوان۔ الوسائل لها أحكام المقاصد۔ دَپان وسائل چھِنہ، وسائلن چھُ مقصدُک حُکم آسان۔ ٹھیٖک۔ وٕچھِو، تُہۍ چھِو یور یِوان پرنہِ۔ تُہۍ چھِو یور یِوان پرنہِ۔ نہ، بہٕ ما کھوٚتُس یور آفِس، کھوٚتُسٕے نہٕ۔ الوسائل لها أحكام المقاصد۔ وسائل چھِ، تِمن چھُ مقصدُک حُکم آسان۔ وٕچھ سا، تُہۍ آیوٕ یور، تُہُنٛد مقصد چھُ پرُن۔ چھُنہ؟ طلب العلم چھُ تُہُنٛد مقصد۔ مگر تۄہہِ چھُو اَمہِ خٲطرٕ وسائل استعمال کرٕنۍ۔ مثلاً، تۄہہِ چھو گٲڑۍ سۭتۍ، یہِ گٲڑۍ یور اَنٕنۍ، گاڑِ کھسُن، یا تُہۍ چھِو لوکل گاڑِ کھسان، تُہۍ چھِو لوکل گاڑِ کھسان، یِم چھِ وسائل یور واتنہٕ خٲطرٕ۔ بلکہِ گٲڑۍ اَنٕنۍ تہِ چھِ واجب۔ گٲڑۍ اَنٕنۍ تہِ چھِ بعض اوقات واجب بنان۔ نہ، وۄنۍ سۄ گژھِ زیادٕ، سۄ گژھِ زیادٕ تیز۔ سایکل ہٮ۪نو۔ سایکل، کینٛہہ نتہٕ کینٛہہ چھُ کرُن اختیار۔ مثلاً، تُہۍ چھِو گرِ نیرُن، تُہۍ چھِو گرِ نیرُن، سڑکہِ پٮ۪ٹھ چھُ پرٛارُن گاڑِ، تُہۍ چھِو سُلی، یور گٔژھِو تُہۍ 10 بجہِ واتٕنۍ۔ کیٛازِ؟ الوسائل لها أحكام المقاصد۔ تُہۍ چھِو اَتھ تہِ ثواب نیران۔ آوا سمجھ؟ فوسائل المأمورات مأمور بها۔ دَپان یِم زَن ماموٗراتَن ہٕنٛدۍ وسٲیِل چھِنہ اختیار کَرٕنۍ، تِم تہِ چھِ ماموٗر بِہا بَنان۔ ووسائل المنہیات منہی عنہا۔ دَپان یِم زَن منہیاتَن ہٕنٛدۍ وسٲیِل چھِ، یعنی کانٛہہ چیٖز چھُ تۄہہِ منع، کانٛہہ چیٖز چھُ تۄہہِ منع، تَمِکۍ وسٲیِل تہِ چھِ منع۔ مثلاً، اللہ تعالیٰ رٔچھِن، کانٛہہ شخص چھُ ژوٗر کرنہٕ خٲطرٕ گژھان، مطلب، سُہ چھُ سرینگر گژھان چندٕ ژوٗر کرنہٕ خٲطرٕ، مثال کے طور پر، سُہ چھُ ییٚتی پٮ۪ٹھ کھسان گاڑِ، تٔمِس چھُ یَتھ گاڑِ کھسُن تہِ منع، تٔمِس چھُ گرِ نیرُن تہِ منع، تٔمِس چھِ تِم سٲری تِم وسٲیِل منع، یِم أمِس اَمہِ خٲطرٕ گژھان استعمال۔ اچھا۔ بۄنہٕ کَنہِ چھِ کینٛہہ مثال یِم دِژمَژٕ۔ یِم چھِ مندوٗب چہِ مثالہٕ، ترٛٲیتو تُہۍ یِم پَتھ کُنَتھ۔ بۄنہٕ کَنہِ چھُ، والفرق، نہ، مثال ذلك أن الله سبحانه وتعالى حرم شرب الخمر۔ اللہ تعالیٰ ہن کوٚر شراب چیوٚن حرام۔ فاقتناء الخمر لغير الشرب حرام۔ اقتناء الخمر لغير الشرب حرام۔ دپان اگر کانٛہہ شخص شراب بنایہِ، چیٚیہِ نہٕ کینٛہہ، مگر بنایہِ، سُہ تہِ چھُ تٔتھۍ منٛز یِوان۔ یہِ چھُنہ وسیٖلہٕ اکھ۔ اکھ وقت واتہِ کہِ امہِ ذٔریعہٕ چیٚیہِ کانٛہہ نتہٕ کانٛہہ شراب۔ یا شرابٕکۍ وسٲیِل اختیار کرٕنۍ، تِم چیٖز گرِ تھاوٕنۍ، یِمو سۭتۍ شراب چھُ بنان۔ آ، کلٹِویشن۔ یعنی عام طور چھُ شراب بنان دَچھن، چھُنہ؟ اگر کانٛہہ شخص فصل بنایہِ امہِ مقصد خٲطرٕ، سُہ فصل بناوُن تہِ چھُ، سُہ تہِ چھُ حرام۔ یا خشخاش وَوُن تہِ چھُ حرام۔ اگر نشہٕ خٲطرٕ بنایہِ۔ اگر نشہٕ خٲطرٕ بنایہِ۔ اگر اصل یوٗز خٲطرٕ بنایہِ، مثلاً ژۄچن چھُ خشخاش لگان۔ زالٕنۍ۔ لأنه وسيلة إلى شربه، وقال بعض العلماء بل هو ذريعة وليس وسيلة۔ یہِ ہسا چھُ ذٔریعہٕ یا وسیلہٕ۔ پتہٕ چھُ یہِ بۄنہٕ کَنہِ وَنان ذٔریعس تہٕ وسیلس کیٛاہ فرق چھِ۔ پَروا؟ أن الوسيلة ما توصل إلى الغاية قطعا أو ظنا۔ وسیلہٕ چھِ وَنان کہِ یُس زَن أکِس شخصس غایتس تام واتنایہِ، غایت گوٚو منتہا، مقصد، یُس توٚتام واتنایہِ، قطعی طور یا ظنی طور۔ والذريعة ما قد يوصل إلى الغاية ولكنه ليس قطعيا ولا ظنيا۔ یعنی ذٔریعہٕ چھِ وَنان تَتھ چیٖزَس کہِ یہِ ہیٚکہِ واتنٲیِتھ تہِ أمِس توٚتَتھ یا نہ کہِ ہیٚکٮ۪س واتنٲیِتھ۔ أمۍ سٕنٛدِ نیتَس منٛز آسہِ بدل کانٛہہ چیٖز، مگر بعض اوقات واتہِ یہِ غیر شعوری طور تَتھ تام۔ اَتھ چھِ وَنان ذٔریعہٕ۔ وسیٖلہٕ کَتھ چھِ وَنان؟ یُس سیٚدِ سیوٚد وسیٖلہٕ آسہِ، سیٚدِ سیوٚد مقصدَس تام۔ سر، یہِ ؤنِو تُہۍ بیٚیہِ اَمہِ برونٛٹھ یُس تۄہہِ ووٚنوٕ۔ وٕچھِو، یہِ چھُنہ مثال۔ فالوصول إلى الغايات بالوسائل أقرب من الوصول إلى الغايات بالذرائع۔ دَپان، مقاصدن تام واتُن وسٲیلن ہٕنٛدۍ ذٔریعہٕ، یہِ چھُ زیادٕ نزدیٖک آسان بنسبتِ ذرائع۔ بنسبتِ ذرائع۔ لأن الوسيلة كما يدل على ذلك اسمها موصلة والسين والصاد دائما يتعاقبان۔ یہِ چھُ واریاہ زیوٗٹھ۔ اهدنا الصراط المستقيم، الصراط وسيلة، وسيلة، نہ؟ ؤنِو اجمالی پٲٹھۍ یا وسیلہ۔ ژھوٚٹ وَنو أسۍ یہِ، یُس وسیلہٕ چھُ، یہِ چھُ سیٚدِ سیوٚد کانٛہہ چیٖز اختیار کَرُن، پَتہٕ واتہِ تَتھ جایہِ، یُس أمِس ممنوع چھُ، یُس أمِس ممنوع چھُ۔ مثلاً، کانٛہہ شخص چھُ، أمِس چھُ سیٚدِ سیوٚد اِرادٕ کہِ بہٕ کَرٕ چَنٛدٕ ژوٗر۔ چھُنہ؟ یہِ چھُ گٲڑۍ کَڑان گَرِ، پَنٕنۍ گٲڑۍ چھَس یا پیسنجر گاڑِ چھُ کھسان۔ یہِ چھُ سیٚدِ سیوٚد، یہِ وسیٖلہٕ چھُ، یہِ چھُ أمِس سیوٚد واتناوان پننِس مقصدس تام۔ چھُنہ؟ بیٛاکھ گوٚو ذٔریعہٕ۔ اکھ شخص چھُ، أمِس چھُنہٕ آسان یہِ ذہنس منٛز کینٛہہ کہِ بہٕ کرٕ یہِ کٲم، یہِ غلط کٲم، مگر أمِس چھُ یہِ بعض اوقات ہٮ۪کان تہِ واتنٲیِتھ اوٚتتھ تہٕ نتہٕ چھُس ہٮ۪کان واتنٲیِتھ۔ یہِ تہِ چھُ کھسان گاڑِ، مگر أمِس چھُنہٕ یہِ، بعض اوقات چھُ أمِس یہِ، مطلب، پننِس مقصدس نِش ڈالان تہِ۔ یہِ چھُنہٕ توٚتتھ ہٮ۪کان وٲتِتھ کینٛہہ۔ تہٕ بعض اوقات چھُ أمِس یہِ واتناوان تہِ توٚتام۔ مگر ہُمِس وسیٖلہٕ اختیار کرن وٲلِس چھُ، وسیٖلہٕ اختیار کرن وٲلِس چھُ یہِ سیٚدِ سیوٚد واتناوان پننِس غلط مقصدس تام۔ یِم چھِ دۄنوَے گۄناہ کِنہٕ وسیٖلہٕ یوت چھُ؟ دۄنوَے گۄناہ۔ یِم چھِ دۄنوَے گۄناہ، مگر وسیٖلہٕ چھُ زیادٕ، وسیٖلہٕ چھُ زیادٕ ذٔریعہٕ کھۄتہٕ۔ ییٚتہِ چھُ بیٛاکھ مثال أمۍ دِژمٕژ، فمصاحبة رجل السوء ذريعة۔ دَپان، اگر ہسا أسۍ کٲنٛسہِ بُرٕ خصلت وٲلِس اِنسانس سۭتۍ دوستی تھاوو، مصاحبت، پکو تٔمِس سۭتۍ، سٲتھی بناوہون، لكن مصادقته ومودته الظاهر أنها وسيلة۔ یعنی بعض اوقات ہٮ۪کو أسۍ کٲنٛسہِ غلط خصلت وٲلِس اِنسانس سۭتۍ پٔکِتھ وقتی طور، سُہ چھُ اَسہِ سۭتۍ گاڑِ منٛز سوار، أسۍ چھِ وۄنۍ مجبوٗر تٔمِس سۭتۍ پکنس، چھُنہ؟ مگر اگر کانٛہہ شخص تٔمِس سۭتۍ دوستی تھایہِ، محبت تھایہِ، تٔمِس سۭتۍ پکہِ ٹُکہِ، تٔمِس گرٕ انہِ، چھُنہ؟ یہِ چھُ وسیٖلہٕ، ہُہ چھُ ذٔریعہٕ۔ امہِ سۭتۍ گوٚو واضح امہِ مثالہِ سۭتۍ۔ کانٛہہ شخص چھُ، أمِس چھُ کٲنٛسہِ تِتھِس شخصس سۭتۍ دوستان، یُس غلط چھُ، مگر أمِس چھُ أمِس سۭتۍ واریاہ دِلی لگاو۔ یہِ دِلی لگاو تھاوُن چھُ سیٚدِ سیوٚد وسیٖلہٕ کہِ یہِ تہِ بنہِ یِتھُے۔ یہِ کرِ أمِس سۭتۍ غلط اثرات گژھن اَہنٛدِ ذٔریعہٕ أمِس۔ ذٔریعہٕ چھُ یہِ کہِ اگر کانٛہہ شخص بعض اوقات کٲنٛسہِ غلط خصلت وٲلِس اِنسانس سۭتۍ پکان چھُ یوٗں ہی، مثلاً أمِس چھُ سرینگر سفر کرُن، أمِس کھوٚت لرِ کانٛہہ تیُتھ شخص، لٲجنس دوستی ووستی، کتھ باتھ، مگر أمِس چھُنہٕ دِلی مودت أمِس سۭتۍ کینٛہہ۔ مگر کینٛژس کالس پوٚک یہِ أمِس سۭتۍ۔ یہِ ہیٚکہِ أمِس بعض اوقات اثر کٔرِتھ، بعض اوقات ہیٚکِس نہٕ کٔرِتھ کِہیٖنۍ۔ آو تۄہہِ سمجھ؟ لأن المحبة تجعل الإنسان يقتدي بمحبوبه دائما۔ دپان محبت یُس چھُ نا، اگر کٲنٛسہِ شخصس چھُ تِتھِس شخصس سۭتۍ محبت، لگاو، تعلق چھُس کہِ یُس غلط چھُ، تہٕ یُس یہِ أمۍ سُنٛد یہِ محبت چھُ أمِس سۭتۍ، یہِ پکنایہِ أمِس أمِس پتہٕ پتہٕ۔ پکنایہِ أمِس أمِس پتہٕ پتہٕ۔ حتى إن شيخ الإسلام رحمه الله ذكر لما تكلم عن الغناء عند الصوفية أنهم يغنون في محبة الله حتى يغيبون عن الدنيا، ويصلي وهو لا يدري أنه يصلي، ويذكر الله وهو لا يدري أنه يذكر، فيغيب بمحبوبه عن حبه، وبمذكوره عن ذكره، وبمعبوده عن عبادته۔ یہِ چھُ شیخ الاسلام دِوان صوٗفیَن ہٕنٛز ییٚتٮ۪تھ مثال کہِ صوٗفی ہسا چھِ اللہ تعالیٰ سٕنٛدِس محبتس منٛز لاگان گٮ۪وُن۔ ییٚلہِ تِم گٮ۪وُن چھِ لاگان، تِم چھِ دُنیا و ما فیہا نِش گژھان غٲیب، یعنی تِم چھِ بالکل محو گژھان أتھۍ منٛز۔ تَمہِ پتہٕ ییٚلہِ تِمن نٮ۪مازِ ہُنٛد وقت چھُ واتان، تِم چھِ تَمہِ ساتہٕ دَپان، ہے، اَسہِ چھُنہٕ حال ہوشٕے آسان، أسۍ کیٛاہ پرو نٮ۪ماز؟ وۄنۍ گٔے نا تِم غلط طریٖقس منٛز۔ ذٔریعہٕ کوٚر تِمو اختیار، مگر یہِ ذٔریعہٕ چھُ غلط۔ یہِ چھُ اکھ تیُتھ وسیٖلہٕ کہِ ییٚمہِ سۭتۍ یِمو اللہ تعالیٰ سُنٛد اصل کٲم ژھٕنۍ مٔشرٲوِتھ۔ دَپان، یہِ اگر أمِس اگر وَنو، ہو، وۄتھ نٮ۪ماز پَر، یہِ چھُ دَپان، نہ، مےٚ چھَنہٕ پَیی، یہِ کیٛاہ گوٚو نٮ۪ماز پَرٕنۍ۔ یِتھَے پٲٹھۍ اللہ تعالیٰ سُنٛد ذِکِر کَرُن، أمِس چھَنہٕ پَیی ذِکِر اللہ کِتھ پٲٹھۍ چھُ کَرُن۔ یہِ چھُ پننِس محبوٗبس، محبوٗب کُس چھُ أمِس صوٗفیس؟ اللہ تعالیٰ، چھُس نا؟ أمِس چھُ اللہ تعالیٰ سُنٛد محبت۔ یہِ چھُ تہنٛدِس محبتس منٛز تِتھ پٲٹھۍ محبت اختیار کران، یہِ چھُ پتہٕ پنُن پانٕے ژھٕنان، مطلب، فنا کٔرِتھ۔ یہِ چھُ فنا گژھان أتھۍ منٛز، مگر یہِ ما چھُ مطلوٗب ہوٚتہِ؟ یہِ چھُنہٕ مطلوٗب کُنی جایہِ کہِ تُہۍ گٔژھِو فنا أتھۍ منٛز۔ تہٕ یِتھ پٲٹھۍ چھُ یہِ اَتٮ۪تھ دِوان مثال اَسہِ کہِ ذٔریعہٕ کیٛاہ گوٚو تہٕ وسیٖلہٕ کیٛاہ گوٚو۔ وسیٖلَس منٛز چھُ آسان مودت، بیٚیہِ چھُ آسان تٔمِس سۭتۍ دوستی۔ ذٔریعس منٛز ہیٚکہِ نہٕ دوستی ٲسِتھ یا محبت ٲسِتھ کینٛہہ۔ ذٔریعہٕ ہیٚکہِ ٲسِتھ یوٗنٛہی اِنسان۔ فالمهم أننا نقول إن مجالسة صاحب السوء ذريعة إلى الفساد۔ دَپان، وۄنۍ چھِ اہم کتھ یِہے، ییٚتٮ۪تھ سمجھِنۍ لایق کہِ ییٚمہِ ساتہٕ اکھ اِنسان غلط اِنسانس سۭتۍ مجالست کرِ، یعنی بیٚہہِ تٔمِس سۭتۍ، أمِس چھُنہٕ دِلی لگاو تٔمِس سۭتۍ کینٛہہ، مگر تٔمِس سۭتۍ چھُ یہِ وۄتھان بیٚہان۔ کھران چھُس یہِ، مگر وۄتھان چھُ، وۄتھان بیٚہان چھُ، دوست چھُس، وۄنۍ چھُس یہِ وۄتھُن بِہُن تٔمِس سۭتۍ پٮ۪وان۔ مگر یہِ چھُ ذٔریعہٕ أمِس بنان فسادُک۔ بعض اوقات ہیٚکہِ یہِ تہِ فساد بٔنِتھ۔ لكن إذا قويت المصاحبة والمودة صارت وسيلة۔ دَپان، اگر أمِس شخصس سۭتۍ، أمِس سۭتۍ یہِ دوستی، مودت، مصاحبت، یہِ اگر مضبوٗط تریٖن بنہِ، تیٚلہِ بنہِ یہِ سیٚدِ سیوٚد وسیٖلہٕ ڈلنُک۔ یہِ بنہِ تیٚلہِ فسادُک، بگاڑُک وسیٖلہٕ أمِس۔ لأن المحبة توجب أن الإنسان ينفعل بأخلاق محبوبه۔ دَپان، محبتس چھُ یہِ خٲصیت کہِ محبت چھُ بعض اوقات اِنسانس جذباتن منٛز انان۔ ينفعل کیٛاہ گوٚو؟ انفعال، انفعال گوٚو جذبہٕ۔ یہِ چھُ بعض اوقات أمِس تِتھٮ۪ن جذباتن منٛز انان کہِ یہِ چھُ پننِس محبوب سٕنٛدۍ اخلاق اختیار کران، تٔمۍ سٕنٛدۍ خصائل اختیار کران۔ چھُوا یِوان سمجھ؟ تہٕ یہِ چھُ، یُس أسۍ پران ٲسۍ، یہِ أسۍ ٲسۍ پران أمر ما لا يتم المأمور به إلا به۔ ییٚمہِ ساتہٕ کانٛہہ ماموٗر بِہی کانٛہہ کٲم آسہِ، تہٕ اَمِکۍ وسٲیِل تہِ بَنن ماموٗر بِہی، اَمِکۍ وسٲیِل تہِ بَنن۔